سانہِ کٔشیٖرِ منٛز چھُ گامہ اکھ، ناو چھُ تَمِچ پَیی، ناو ہٮ۪نٕچ ضروٗرت چھَنہٕ کینٛہہ، نَتہٕ لَگہِ تِمَن بُرٕ۔ بہٕ چھُس اَکہِ ساتہٕ کٔدلَس پٮ۪ٹھ بِہِتھ تہٕ بہٕ چھُس زبردست پریشان کَتھ تام منٛز۔ بہٕ چھُس سونٛچان کیٛاہ تام تہٕ اورٕ اوس سایکل وولا اکھ، زبردست تیز چھُ سُہ پَکان۔ ایٹلس سایکل ٲسۍ تِم زیٖٹھۍ پَہم آسان، تِم تُرنٔلۍ۔ مےٚ وُچھ یِہوٚے اورٕ وَسان زبردست تیز پٲٹھۍ چڑاے اَتھ گامَس کُن۔ تہٕ بہٕ چھُس پریشانٕے تہٕ مےٚ چھُ کیٛاہ تام ٹٮ۪نشَنٕے تہٕ کٔژ تام مِنٹٕے گٔے تہٕ اورٕ آیہِ زَنان مٔڑ دَوان دَوان۔ مےٚ دوٚپُس، "ہَتَے بیٚنہِ، ہَتَے ژٕ کیٛاہ چھَکھ دَوان؟" دوٚپُن، "ہَتو توبہ توبہ، اورٕ آیہِ کۄس تام بَلاے، کۄس تام شِشتٕر بَلاے۔ أمۍ وول کُس تام نفر زنٛگہٕ تَچھَن تَچھَن تہٕ نیوٗن یَپٲری۔ تہٕ بہٕ پھوٚٹُس اَسان اَسان، مےٚ ژٔلۍ سٲری غم۔" تہٕ یہِ گام چھو تۄہہِ پَیی، یہِ کُس چھُ کٔشیٖرِ منٛز۔